أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ سیونتھ اردو۔ آج کا ہمارا سبق ہے کشمیر کے دلکش باغات۔ کشمیر کٮ۪ن باغن متعلق چھُ اَسہِ پَرُن آز۔ اَتھ ہٮ۪کو أسۍ ؤنِتھ، یہِ چھُ اَکھ ہِسٹوریکل سبق، مگر اَمہِ پَتہٕ تہِ چھُ اَتھ، یہِ چھُ اَکہِ خط کہِ شکلہِ منٛز آمُت لیکھنہٕ۔ اَمہِ سۭتۍ یی تۄہہِ یہِ تہِ سمجھ کہِ یِم أسۍ خطوٗط لیکھان چھِ، تِم خط کِتھ کٔنۍ چھِ اَسہِ لیکھٕنۍ۔ خطوٗط نویسی ہٕنٛدِس بارس منٛز چھُو تۄہہِ پتہ کہِ اَتھ چھِ ترٛےٚ قٕسم۔ اَکھ گوٚو کاروباری خطوٗط، بیٛاکھ گوٚو نِجی خطوٗط، بیٚیہِ گوٚو دفتری خطوٗط۔ تہٕ دفتری خطوٗط گٔے تِم خطوٗط یِمن منٛز أسۍ پننِس کٲنٛسہِ افسرس ایڈریس چھِ کران۔ کاروباری خطوٗط چھِ یِم کاروبارس متعلق آسان۔ نِجی خطوٗط گٔے یِم أسۍ پننٮ۪ن یارن، دوستن، احبابن، رشتہٕ دارن، اقاربن لیکھان چھِ۔ یہِ چھُ تیُتھُے اکھ خط اکھ۔ اَتھ خطس منٛز چھُ ذِکِر آمُت کرنہٕ، باغ گوٚو واحد، تَمیُک جمع چھُ باغات۔ باغُک صفت چھُ آمُت بیان کرنہٕ، دلکش، دل الگ، کش چھُ الگ، دل کو کھینچنے والا، دل کو لُبھانے والا، دل کو اپنی طرف متوجہ کرنے والا۔ تِم باغ یِم اِنسانَس پانَس کُن مٲیِل چھِ کران۔ قٲضۍ گُنٛڈ پٮ۪ٹھ چھُ یہِ خط آمُت لیکھنہٕ۔ 30 مئی 2012 منٛز چھُ یہِ لیکھنہٕ آمُت۔ یہِ خط چھُ لیکھان، سُہ چھُ لیکھان پننِس دوستس، ییٚمِس ناو چھُ نوید، میانہِ یار نوید صٲبا، تمہارا پیار بھرا خط ملا، چون محبتہٕ وول خط روٚٹ مےٚ، شُکریہ، تَمہِ باپتھ گوٚو شُکریہ۔ یہ جان کر مسرت ہوئی، یہِ بوٗزِتھ گٔے مےٚ سٮ۪ٹھاہ خوشی کہ کشمیر کی دو بڑی جھیلوں، کہِ کٔشیٖرِ منٛز یِم زٕ بٔڑۍ جھیٖل چھِ، یعنی وۄلُر اور ڈل، أکِس چھُ ناو جھیٖلہِ وۄلُر، بیٚکِس چھُ ناو جھیٖلہِ ڈل، کے بارے میں، تَتھ مُتعلق، جو معلومات میں نے تمہیں پہلے خط میں لکھ بھیجی تھی، یِم مےٚ تَتھ منٛز ژےٚ لیکھِتھ آسمَے سوزمٕژ، وہ تمہیں پسند آئی، تِم آے ژےٚ پسنٛد۔ تم یہاں آتے، اگر تُہۍ یور ییٖہِو، تو ان دو مشہور جھیلوں کا خود نظارہ کرتے، تیٚلہِ وٕچھِو پننیو أچھو سۭتۍ دۄنوَے یِم جھیٖل۔ اس بار تم نے کشمیر کے باغات کے بارے میں پوچھا ہے، آز چھُو تۄہہِ پرٛژھمُت ییٚتہِ کیو یِم باغ چھِ تِمن مُتعلق۔ ان باغوں کی خوبصورتی بیان سے باہر ہے۔ اکھ کتھ ونہٕ بہٕ تۄہہِ، یِم ییٚتِکۍ باغ چھِ، أہنٛز خوٗبصوٗرتی ہیٚکہِ نہٕ اِنسان بیان کٔرِتھ کینٛہہ۔ میں وہ الفاظ کہاں سے لاؤں، بہٕ کَتہِ اَنہٕ تِم لفظ، کہ کشمیر کے حسین و جمیل باغات کی تصویر کھینچ سکوں، کہِ کٔشیٖرِ ہٕنٛدٮ۪ن حسیٖن تہٕ جمیٖل یِم باغات، خوٗبصوٗرت باغات چھِ، تٕہٕنٛز ہٮ۪کہٕ بہٕ تصویٖر کشی کٔرِتھ۔ میں طرح طرح کے پھولوں کے رنگ بتا سکتا ہوں۔ بہٕ ہٮ۪کہٕ تۄہہِ مُختٔلِف قٕسمہٕ کٮ۪ن پوشَن ہُنٛد رنٛگ ؤنِتھ، لیکن ان کی خوشبو تمہیں کیسے سنگھاؤں؟ مگر یِمَن پوشَن کِژھ خوشبوٗ چھِ آسان، تہِ ہٮ۪کہٕ نہٕ بہٕ تۄہہِ ؤنِتھ۔ سبزے کے تختوں کا ذکر کر سکتا ہوں۔ یِم ہریالی ییٚتہِ چھِ، یِم لۄکٕٹۍ لۄکٕٹۍ ییٚتہِ تِم باغ چھِ، یِمَن منٛز سرسبز تہٕ خوشنُما جایہِ چھِ، تِہُنٛد ہٮ۪کہٕ بہٕ ذِکِر کٔرِتھ۔ لیکن ان کے مخملی فرش پر ننگے پیر چلنے کی فرحت بخش کیفیت کیسے بیان؟ مگر ییٚلہِ اَتھ زٔمیٖنَس پٮ۪ٹھ، یِمَن پارکَن پٮ۪ٹھ یُس نیٖج چھُ، یُس زَن تہِ چھُ باسان کہِ مخملی فرش چھُ اَتھ پٮ۪ٹھ، ییٚلہِ اِنسان ننہٕ وورُے پکان چھُ اَتھ پٮ۪ٹھ، تِژھ پٲٹھۍ کُس فرحت چھُ اِنسانَس گژھان، کُس خوشی چھِ گژھان، کُس لذت چھِ یِوان، تہِ کِتھ کٔنۍ ہٮ۪کہٕ بہٕ تۄہہِ محسوٗس کرنٲیِتھ؟ چناروں کی گھنی چھاؤں کی تصویر کشی کر سکتا ہوں۔ یِم ییٚتہِ چہِ بوٗنۍ چھِ، تِم کۭژاہ گٔنۍ چھِ، تہِ ہٮ۪کہٕ بہٕ ؤنِتھ، تُہُنٛد گنیر ہٮ۪کہٕ بہٕ بیان کٔرِتھ۔ بہٕ ہٮ۪کہٕ یہِ ؤنِتھ کہِ یِم ییٚتہِ چہِ بوٗنۍ چھِ، تَتھ شیٚہجارَس تَل کیُتھ مَزٕ چھُ یِوان۔ لیکن ان کی تازگی بخش ٹھنڈک، مگر یُس تَتھ تَل بِہُن چھُ، یِمَن بوٗنٮ۪ن تَل بِہُن چھُ، پَتہٕ یِمَن بوٗنٮ۪ن تَل بِہِتھ سُہ لُطف حٲصِل کَرُن، سُہ مَزٕ حٲصِل کَرُن، سُہ ہوا چیوٚن، سُہ پَتہٕ اِنسانَس سُہ مسرت تہٕ خوشی محسوٗس گٔژھِتھ، سُہ ہٮ۪کہٕ نہٕ بہٕ تۄہہِ تامَتھ واتنٲیِتھ۔ پھر بھی تمہاری خواہش کے مطابق میں یہاں کے خاص خاص باغات کے بارے میں۔ مگر تَمہِ پَتہٕ تہِ چوٗنٛکہِ تۄہہِ چھُو خٲہِش کٔرمٕژ ظٲہِر، تُہٕنٛزِ خٲہِش مُطابِق کَرٕ بہٕ ییٖژ ہنا کٲم، بہٕ ہٮ۪کہٕ تۄہہِ ییٚتہِ کٮ۪ن باغَن ہٕنٛدۍ مُتعلِق ؤنِتھ، تاکہ جے پور کے گرم موسم میں تم کچھ، تاکہِ یُس جے پور ییٚتہِ گرم موسم چھُ آسان، تَتہِ ہیٚکِو تُہۍ کینٛہہ فرحت محسوٗس کٔرِتھ۔ تو اب ہمیں اس سبق کے بارے میں میں آپ کو کچھ اور بتاؤں۔ آپ جب اردو پڑھو گے، اردوَس منٛز گژھِ سۭتۍ سۭتۍ یاد تھاوُن، ییٚلہِ أسۍ زبان کانٛہہ پران چھُ، تَتھ منٛز یُس گرٛامر یِوان چھُ، سُہ گرٛامر گژھِ سۭتۍ سۭتۍ اِنسان تٔتی اِمپلِمٮ۪نٛٹ کَرُن۔ اگر اِنسان جملس منٛز کانٛہہ تہِ گرٛامر پویِنٛٹ آسہِ، اگر اِنسان جملس منٛز سُہ بار بار سمجھنٕچ کوٗشِش کرِ، اگر سُہ سبقس منٛز بار بار سمجھنٕچ کوٗشِش کرِ، تیٚلہِ چھُ سُہ واریاہ مُفیٖد اِنسان سٕنٛدِ خٲطرٕ روزان۔ اگر وۄنۍ گرٛامر اِنسانن یاداشتس تام تھوٚو، ہُہ یاد کوٚر، پتہٕ اِمپلِمٮ۪نٛٹ کوٚر نہٕ کینٛہہ، تیٚلہِ چھُ تَمہِ سۭتۍ گژھان اَسہِ، تَمہِ سۭتۍ چھُنہٕ سُہ فٲیدٕ یِوان کینٛہہ۔ گۄڈٕ وَنہٕ بہٕ، ییٚتہِ چھُ اَسہِ آز زٕ ترٛےٚ ترکیٖب آیہِ اَسہِ۔ گۄڈٕنِچی ترکیٖب آیہِ اَسہِ دِلکش باغات۔ اَتھ چھِ أسۍ وَنان موصوٗف تہٕ صفت۔ یُس اُردو چھُ، اُردوٕچ ترتیٖب چھِ یہِ کہِ گۄڈٕ چھُ یِوان صفت، پَتہٕ چھُ یِوان موصوٗف۔ موصوٗف گوٚو سُہ اسم یَس منٛز اچھٲیی یا بُرٲیی بیان یی کرنہٕ۔ صفت گوٚو سُہ اسم یُس کٲنٛسہِ ہٕنٛز اچھٲیی یا بُرٲیی بیان۔ مثال کے طور پر أسۍ وَنو اچھا لڑکا، گۄڈٕ آو اچھا، پَتہٕ آو لڑکا۔ یُس اچھا چھُ، یہِ گوٚو صفت، یُس لڑکا چھُ، یہِ گوٚو موصوٗف۔ لڑکا کیٛازِ چھُ موصوٗف؟ تِکیٛازِ أمۍ سٕنٛز صفت آیہِ بیان کرنہٕ۔ اچھا کیٛازِ صفت؟ تِکیٛازِ أمۍ کٔر أمۍ سٕنٛز اچھٲیی بیان۔ یِتھَے کٔنۍ چھُ ییٚتٮ۪تھ پیارے دوست، یہِ تہِ چھُ موصوٗف صفت۔ دلکش باغات، یہِ تہِ چھُ۔ یِتھَے کٔنۍ چھُ بڑی جھیلوں، یہِ تہِ چھُ۔ پیار بھرا خط، یہِ تہِ چھُ۔ یِم چھِ تمام موصوٗف صفت۔ یِتھَے کٔنۍ اگر تُہۍ یَتھ سبقس منٛز ییٚتٮ۪تھ تہِ تُہۍ وٕچھِو، اگر تۄہہِ کُنہِ تہِ جایَن یِم موصوٗف صفت لَگَن اَتھِ، یَتھ سبقس منٛز کَرو أسۍ کوٗشِش کہِ تِم یِم موصوٗف صفت چھِ، تِم کیٛاہ سا گٔژھۍ أسۍ نٮ۪بر کَڑٕنۍ۔ مثال، تازگی بخش ٹھنڈک۔ ٹھنڈک ہیٚکہِ مُختٔلِف قٕسمہٕ، کانٛہہ ٹھنڈک چھِ تِژھ آسان، گرم موسم، یہِ تہِ چھُ موصوٗف صفت۔ یِم کٔڑِو تُہۍ نٮ۪بر یِم منٛز۔